اسلام علیکم بسم اللہ الرحمن الرحیم بچس حمید الاڈار بیکڈ تہندس خدمت منز حاضر پنی یوٹیوب چینل ذریع یت ناو ونگس اینڈ ونڈس اور بچس یہ امید کران تہ سحری اسیو صحت سلامتی سان امن ایمان سان تو اللہ تعالیٰ کرنو ہمیشہ حفاظت تو اللہ تعالیٰ تھینو مصیبت تو پریشانیو نش دور پنس اہل خانہ ست روزیو ہمیشہ خوش تو خوشحال ونکن میون غرض تہ برو کن پیش گھن یہ کہ یہ زن حال حال فلم اخ ریلیز گئی یت ناو کشمیر فائلز فلم عموماً آسان انٹرٹیننگ یعنی کہ یم زن لکن کرن خوش یم زن لکن تفریح سامان مہیا کرن یا یم زن لکن اسنک سامان مہیا کرن مگر یس یہ فلم کشمیر فائلز ات ونو یس مین زبان بہ ونت اخ ٹریڈ فلم یعنی کہ تجارتی فلم ات من آمد باور کرنے کہ یس زن کشمیری حالات یہ اخ مذہبی ٹکراؤ اکس ہندس تو مسلمانس اخ مذہبی ٹکراؤ اور ات مذہبی ٹکراوس من یس زن مسلح جدوجہد گمز تمیک غرض مطلب یتوی کہ مسلمان گژھہ یت روزن یعنی کہ غالب یہ فلم ڈائریکٹر سند ہیرو سند پروڈیوسر سند یا سٹوری رائٹر اس تہنز انٹینشنز یہ کہ فلم من آمت لکن یہ میسیج دن کہ معاملہ ہسا یت کن یل کہ زن ساری زانان کہ معاملہ ات برعکس یم زن ہندو تم پنی بھائی تم کشمیرک اخ اہم حصہ یا مسلمان کشمیر یا سکھ برادری یا کرسچن برادری یا بدھ برادری یا کان تہ برادری ساری پان ون اخ اصل بھائی بندت اور یہ بڑ مرحب کات مگر یم سات وچھو اخ فلم آسان یہ آسان اخ بناوٹ ات ونان کھیل یہ آسان ترین گھنٹن ہند اخ افسان اور ہر فلم ہندس شروع گھنس برو کھسان اخ نوٹس ات نوٹس مز آسان لکھت کہ اس نسا چم تت مز کردار کام کران یمن کردارن تو یمن کامین حقیقت ست کہن وابستگی ہر فلم برو کھسان اخ وارننگ یہ کہ یہ بناوٹ یہ مصنوعی کام یت مز یمک کردار بناوٹی یمچ کام بناوٹی اس حقیقت ست کہن رشت مگر کشمیر کے حوالے لس کات نمو اس نیو یہ چیز سیریس اس یہ مصنوعی چیز اس نیو ات حقیقت بنائت تو اس کر ات خلاف احتجاج مگر یل وچھو حقیقت حقیقت مز تو یم سات گراؤنڈ ریالٹیز وچھو حقیقت مز ان پریکٹیکل دی سیم تھنگ از ہیپنگ بٹ وی نیور کم ود اینی پروٹیسٹ یم سات فلم مز ہو حقیقت کیا گئی ناراض مگر یم سات حقیقت وچھو حقیقت بالکل یہ فلم ہاوان یل کہ زن فلم بناوٹی آسان مصنوعی کھیل آسان مگر حقیقت بالکل یہ امیک ڈائریکٹر اس ہاوان یل اس حقیقت من وچھان تی گسان یہ فلم مز ہوک ہاوان ناراضگی نہ کران احتجاج اس بڑ خاموشی سان یم چیز قبول کران فلم مز یم چیز وچھت کیا تیل ناراض گسان اس کیا تیل احتجاج کران تیل ات کن رود حقیقت مز تو یہ تو فلمن مز تہ ہوک یہ تیل پہ دونونی جائن ثوبہ کرت روزن حقیقی حالات یم زن تم بالکل یم اس فلم مز ہائک مگر حقیقت وچھت خاموش فلم مز وچھت لوگ اس احتجاج کرن اس لج ناراضگی ہاون سون سوچ مگر سہ شعور وول سوچ کی سانس سوچس خرابی اس سوچ لحاظ دہ کھو دہ پتھ گھان مالی لحاظ ممکن اس آسو برو گھان فیشن لحاظ ممکن اس آسو برو گھان صحت لحاظ ممکن اس آسو برو گھان مگر شعور لحاظ پتھ گھان تکیازی اس حقیقت وچھت خاموش روزان تو افسانہ وچھت ناراض گھان ترین گھنٹن ہند افسانہ وچھ
أمۍ ڈایریکٹرن کٔر کٲم، أمۍ ہیوٚو بدل چیٖز اَتھ منٛز یہِ زَن حقیٖقتَس برعکس چھُ، مگر حقیٖقت چھِ یہِ فِلمہِ وول اَتھ منٛز ہاوان چھُ بالکل چھِ تِمَے حالات اَسہِ وٕنۍکٮ۪س کٔشیٖرِ حوالہٕ، مگر تیٚلہِ تہِ چھِ أسۍ ژھۄپہٕ کٔرِتھ پَنٕنۍ کٲم کَران، ییٚلہِ فِلمہِ منٛز یۄس حقیٖقت ہٲوٕکھ تہٕ أسۍ گٔے ناراض، اَسہِ لوگ اَتھ خِلاف وَنُن، چاہے تحریٖری رٔنٛگۍ چاہے تقریٖری رٔنٛگۍ چاہے ناراضگیو پنٛنیو بٕتھیو پٮ۪ٹھ، تہٕ اَسہِ کوٚر یہِ. بیٚیہِ کَرٕ بہٕ اَکہِ لَٹہِ گُزٲرِش، اَسہِ پَزِ پَنُن سونٛچ بالکل بدلاوُن. یِتھ کٔنۍ گٲڑۍ چھِ اوٚوَر حال کَران، یِتھَے کٔنۍ چھُ اَسہِ پَنُن سونٛچ اوٚوَر حال کَرُن کہِ أسۍ کَتھ دِشایہِ کُن چھِ گژھان، أسۍ کَتھ وَتہِ کُن چھِ گژھان، اَمہِ وَتیُک اِختِتام کَتٮ۪ن چھُ گژھان، اَمہِ وَتہِ ہِنٛز اِنتِہا کیٛاہ چھِ. أسۍ پَزِ یِمَن چیٖزَن غورٕ سان سَنُن. فِلم چھِ حقیٖقت اَکھ اَفسانہٕ، مگر اَسہِ ہٲو أمۍ حقیٖقت. أمِس ڈایریکٹَرَس ٲس اِنٹٮ۪نشَنٕز بَدَل، مگر تیٚلہِ تہِ ہٲو أمۍ اَسہِ حقیٖقت برونٛہہ کُن. حقیٖقت کیٛاہ چھِ، اِنٹٮ۪نشَنٕز کیٛاہ چھِ، نِیت کیٛاہ چھِ یِہٕنٛز، یِہٕنٛز منصوٗبہ بٔنٛدی کیٛاہ چھِ. تہٕ ییٚلہِ حقیٖقت أسۍ فِلم بَنٲیِتھ ہٲوٕکھ، اَسہِ ہٲو ناراضگی. ییٚلہِ وۄنۍ حقیٖقت چھِ أسۍ وٕچھان، یِم زَن زٔمیٖنی حالات چھِ تِم چھِ بالکل یِمَے یِم فِلمہِ منٛز ہٲیِکھ، مگر اَتٮ۪ن چھِ أسۍ ژۄپہٕ کٔرِتھ. خۄدا را پَزِ اَسہِ سونٛچُن اَسہِ کیٛاہ پَزِ کَرُن. سٲنۍ دانِشوَر گژھن حرکَتَس منٛز یِنۍ، یِم تہِ گژھن اَسہِ وَنٕنۍ پَنٕنۍ راے دِنۍ کیٛاہ پَزِ کَرُن، کِتھ کٔنۍ روزِ ٹھیٖک، کِتھ کٔنۍ روزِ اَمُن، کِتھ کٔنۍ روزِ ترقی. تہٕ آخرَس پٮ۪ٹھ چھُس بہٕ اِختِتام کَران کہِ اگر مےٚ کانٛہہ کوتٲہی آسہِ گژھان، مےٚ کٔرِو پنٛنیو کوٚمٮ۪نٛٹو ذٔریعہٕ خبردار کہِ آیِندٕ کَرٕ نہٕ بہٕ یِم کوتٲہی کینٛہہ. اور بیٚیہِ چھِ مےٚ گُزٲرِش اَکھ آخرَس پٮ۪ٹھ کہِ یۄس زَن میٛٲنۍ یوٗٹیوٗب چَنَل یَتھ ناو چھُ وِنٛگٕس اینٛڈ وِنٛڈٕس، یہِ کٔرِو سَبَسکرٛایب، یہِ کٔرِو شِیَر تہٕ بیٚیہِ دَبٲیِو بٮ۪ل آیکَن تاکہِ میٛٲنۍ نٔے یِنہٕ وٲلۍ ویٖڈیو یا خیالات روزَن تۄہہِ نوٹِفِکیشنہٕ یِوان. اور بیٚیہِ روٗزِو پَنٕنۍ کوٚمٮ۪نٛٹَن منٛز مےٚ آگاہ کَران. اَسَلامُ علیکُم.